ہاں بیٹا، وۄنۍ کرٕ بہٕ ڈِسکس تۄہہِ سۭتۍ کوسچن نمبر 2۔ یعنی بیٹا، امہِ برونٛہہ کوٚر مےٚ تۄہہِ سۭتۍ ڈِسکس کوسچن نمبر 1، تہٕ وۄنۍ کرن بہٕ بیٹا کوسچن نمبر 2 تۄہہِ سۭتۍ ڈِسکس۔ بیٚیہِ تہِ وَنہٕ بہٕ تۄہہِ بیٹا، یُس زَن مین چیٖز چھُ تۄہہِ اَتھ منٛز پَرُن، یعنی تِم گژھن تۄہہِ آسٕنۍ یاد ٹرٛایگنومیٹرِک ریشوز۔ یعنی بیٹا، یُس زَن تۄہہِ یاد گژھِ چیٖز آسُن، سُہ چھُ بیٹا ٹرٛایگنومیٹرِک ریشوز۔ یعنی بیٹا، یوٗت کال نہٕ تۄہہِ ٹرٛایگنومیٹرِک ریشوز یاد آسن کینٛہہ، أسۍ ہٮ۪کو نہٕ تیٚلہِ بیٹا یہِ ایٖزِلی ایٚگزرسایز کٔرِتھ کینٛہہ۔ ہاں بیٹا، مےٚ ووٚن تۄہہِ یِم زَن ٹرٛایگنومیٹرِک ریشوز چھِ، یِم ہسا چھِ شےٚ۔ یُس زَن مےٚ ووٚن تہِ تۄہہِ بیٹا، یعنی کیٛاہ کیٛاہ چھُ، یعنی ساین تھیٖٹا، ہاں بیٹا، یِتھَے پٲٹھۍ کاس تھیٖٹا، یِتھَے پٲٹھۍ بیٹا ٹین تھیٖٹا، یِتھَے پٲٹھۍ ووٚن مےٚ بیٹا کاٹ تھیٖٹا، یِتھَے پٲٹھۍ ووٚنُم بیٛاکھ بیٹا سیک تھیٖٹا، بیٛاکھ ووٚنُم بیٹا کوسیک تھیٖٹا۔ یعنی بیٹا، یِم ؤنۍ مےٚ تۄہہِ شےٚ ٹرٛایگنومیٹرِک ریشوز۔ ہاں بیٹا، گۄڈٕ گژھن یِم شےٚ ٹرٛایگنومیٹرِک ریشوز تۄہہِ یاد آسٕنۍ، تہٕ تیٚلہِ ہیٚکِو تُہۍ بیٹا یہِ ایٚگزرسایز ایٖزِلی پٔرِتھ۔ یَتھ منٛز ووٚن مےٚ تۄہہِ بیٹا، یِم زَن یِم شےٚ ٹرٛایگنومیٹرِک ریشوز چھِ، یعنی گۄڈٕنیتھٕے وَنیو مےٚ تۄہہِ ساین تھیٖٹا، یعنی یہِ کَتھ چھُ برابر آسان؟ P upon H۔ یِتھَے پٲٹھۍ بیٹا کاس تھیٖٹا، یہِ کَتھ چھُ برابر؟ B upon H۔ یِتھَے پٲٹھۍ بیٹا ٹین تھیٖٹا، یہِ کَتھ چھُ برابر؟ P upon B۔ ہاں بیٹا، یِم زَن وۄنۍ نۄم ترٛےٚ ٹرٛگنومیٹرِک ریشوز چھِ، یِم چھِ نۄمن ٹرٛگنومیٹرِک ریشو وَنٕنۍ ریسپروکل۔ یعنی اگر تُہۍ وٕچھِو کاٹ تھیٖٹا، یہِ چھُ ٹین تھیٖٹُک ریسپروکل۔ یعنی اگر تۄہہِ بیٹا ووٚنوُ tan theta is equal to P upon B، یُس زَن کاٹ تھیٖٹا چھُ، that is equal to B upon P۔ یِتھَے پٲٹھۍ بیٹا، یُس زَن سیک تھیٖٹا چھُ، یعنی یُس زَن سیک تھیٖٹا چھُ، that is the reciprocal of cos theta۔ یعنی کاس تھیٖٹا چھُ B upon H، یُس زَن سیک تھیٖٹا چھُ، یہِ گوٚو H upon B۔ یِتھَے پٲٹھۍ بیٹا، یُس زَن کوسیک تھیٖٹا چھُ، یہِ کَمیُک ریسپروکل چھُ؟ یہِ چھُ ریسپروکل آف ساین تھیٖٹا۔ یعنی ساین تھیٖٹا چھُ بیٹا برابر P upon H۔ اگر یہِ نیٖوُن تُہۍ، یہِ ہسا گوٚو برابر H upon P۔ ہاں بیٹا، یِم چھِ شےٚ تِم ٹرٛگنومیٹرِک ریشوز، یِم زَن تۄہہِ بیٹا گۄڈٕ یاد چھِ تھاوٕنۍ۔ ییٚمہِ ساتہٕ تُہۍ یِم بیٹا یاد تھٲیِو، یعنی ییٚمہِ ساتہٕ تُہۍ کنٹِنیوسلی پرٛیکٹِس کٔرِو یِمن بیٹا، یعنی یاد تھاونہٕ خٲطرٕ، تیٚلہِ ہیٚکِو تُہۍ بیٹا یہِ ایٚگزرسایز ایٖزِلی پٔرِتھ۔ اَمہِ پَتہٕ کیٛاہ کَرو أسۍ کٲم؟ اَمہِ پَتہٕ نِمَن بہٕ کوسچن نمبر 2۔ کوسچن نمبر 2 کیٛاہ چھُ وَنان؟ In the figure 8.13۔ ہاں بیٹا، اَتھ چھِ تُہٕنٛز ٹیکسٹ بُکہِ پٮ۪ٹھ چھِ، یعنی بیٹا فِگر دِتھ، یعنی پیج نمبر 188۔ یہِ چھُ مےٚ دَپان question, find tan P minus cot R۔ Keep in mind، یعنی مےٚ ہسا چھُ ڈِٹرمایِن کَرُن tan P minus cot R۔ ہاں بیٹا، یعنی we have determine tan P minus cot R۔ ہاں بیٹا، سِمپل کوسچن چھُ یہِ، مگر مسلہٕ چھُ، مےٚ ووٚن تۄہہِ اَمہِ برونٛہٕے، یعنی گۄڈٕ کیٛاہ گژھِ تۄہہِ پَے آسٕنۍ؟ مےٚ ووٚن تۄہہِ گۄڈٕنِکِس کوسچنس منٛز تہِ، ییٚمہِ ساتہٕ تۄہہِ کانٛہہ تہِ ٹرٛگنومیٹرِک ریشو آسہِ ڈِٹرمایِن کَرُن، گۄڈٕ ترٛٲیِو تُہۍ اَتھ ٹرٛینٛگلہِ کُن نظر، یعنی اَمہِ ٹرٛینٛگلہِ ہِنٛدۍ ترٛٮ۪نوَے سایڈٕ چھےٚ مےٚ بیٹا گِوٕن۔ ییٚتٮ۪ن تہِ اگر تُہۍ بیٹا وٕچھِو، ییٚتٮ۪ن تہِ چھِنہٕ مےٚ ترٛٮ۪نوَے سایڈٕز گِوٕن کینٛہہ۔ گۄڈٕنِچ کٲم کَرٕ بہٕ، بہٕ سونٛچہٕ نہٕ گۄڈٕ کوسچنَس پٮ۪ٹھ کینٛہہ۔ بہٕ کَرٕ گۄڈٕنِچی کٲم بیٹا، یعنی بہٕ ہسا کَرَن ڈِٹرمایِن۔ ڈِٹرمایِن کیٛاہ کَرٕ بہٕ گۄڈٕ؟ بہٕ ہسا کَرَن یہِ تھٲڈ سایڈ اَمہِ رایٹ ٹرٛینٛگلہِ ہُنٛد ڈِٹرمایِن۔ وۄنۍ کٔرِو تُہۍ بیٹا کوسچن، سر، أسۍ کِتھ پٲٹھۍ کَرون ڈِٹرمایِن یہِ تھٲڈ سایڈ؟ چوٗنٛکہِ بیٹا تۄہہِ چھُ پوٚرمُت، یعنی یُس زَن تۄہہِ چیپٹر آلریڈی مےٚ تۄہہِ پَرنٲووٕ، یعنی پایتھاگوریس، یعنی ٹرٛینٛگلٕز، تَتھ ٹرٛینٛگلہِ منٛز پوٚروٕ تۄہہِ، یعنی یُس زَن تۄہہِ ایٚگزرسایز 6.5 برونٛہہ پوٚر تۄہہِ بیٹا تھورم اکھ، یَتھ زَن وَنان چھِ پایتھاگوریس تھورم۔ سۄ پایتھاگوریس تھورم کیٛاہ چھُ بیٹا سٹیٹ کران؟ یعنی اگر زن اکھ رایٹ اینگلڈ ٹرٛینٛگل آسہِ، یُس زن ہایپوٹنیوسُک سکویر چھُ بیٹا آسان، یہِ چھُ آسان برابر بیٚیہِ دۄن سایڈن ہٕنٛدِس سکویر کِس سمس، یعنی بیس سکویر پلس آلٹِٹیوٗڈ سکویر۔ ہاں بیٹا، اگر تُہۍ مین ایپلیکیشن وٕچھِو امہِ پایتھاگوریس تھورمہِ ہٕنٛز، گوٚو مین ایپلیکیشن چھِ اتھ یہِ تہِ، یعنی اگر مےٚ نِش آسہِ کانٛہہ رایٹ اینگلڈ ٹرٛینٛگل، پتہٕ آسن مےٚ زٕ سایڈ بیٹا گِوٕن، أسۍ ہٮ۪کون کٔڑِتھ ترٛیٚیِم سایڈ، یعنی with the help of Pythagoras theorem۔ گۄڈٕنیُکُے چیٖز کیٛاہ کَرٕ بہٕ بیٹا یَتھ کوسچنَس منٛز؟ بہٕ کَرَن گۄڈٕ کٲم، بہٕ ہسا کَرَن یہِ QR بیٹا گۄڈٕ ڈِٹرمایِن۔ یہِ QR کِتھ پٲٹھۍ کٔرِو تُہۍ بیٹا ڈِٹرمایِن؟ بہٕ ہسا کَرٕ اَتٮ۪ن پایتھاگوریس تھورم، یعنی بیٹا ییٚمہِ ساتہٕ بہٕ اَمیُک سೊلیوٗشن نِمَن، یعنی باے PGT we have کیٛاہ بیٹا؟ ہایپوٹنیوس سکویر ایکوَلز ٹُو بیٹا بیس سکویر پلس آلٹِٹیوٗڈ سکویر۔ ہاں بیٹا، اگر تُہۍ ییٚمہِ یعنی یۄس زَن یہِ رایٹ اینگل ٹرٛینگل چھِ، اگر تُہۍ وٕچھِو گۄڈٕنٮ۪تھ کہِ ہایپاٹنیوٗس کُس چھُ، چوٗنٛکہِ مےٚ چھُ تۄہہِ ووٚنمُت ہایپاٹنیوٗس چھُ آسان ہمیشہِ رایٹ اینگلس اپوزِٹ۔ یعنی بیٹا سُہ ہسا گوٚو PR، بیٚیہِ گٔیَس سُکیر، بیٚیہِ گٔیَس بیٹا بیس QR square plus altitude square, that is بیٹا PQ square. مگر یہِ ؤنِو تُہۍ سر، یہِ کِتھ پٲٹھۍ گوٚو، یہِ کَتہِ آو؟ یہِ کٔر مےٚ بیٹا اَتھ پٮ۪ٹھ پایتھاگوریس تھورم۔ سر، ژےٚ کیٛازِ پیٚیی ضروٗرت پایتھاگوریس تھورم کرنہٕ؟ مےٚ ووٚن تۄہہِ بیٹا، ییٚمہِ ساتہٕ تۄہہِ کانٛہہ تہِ ٹی ریشو آسہِ کَڑُن، گۄڈٕ گژھن اَمہِ رایٹ ٹرٛینگلہِ ہِنٛدۍ ترٛٮ۪نوَے سایڈ ڈِٹرماین کَرٕنۍ۔ ہاں بیٹا، ییٚتٮ۪ن ہٮ۪کہٕ بہٕ PR یُس زَن چھُ، that is 13 square, 13 بیٚیہِ سُکیر، QR یُس زَن چھُ بیٹا، یہِ چھُ اَننون۔ پلس کیٛاہ بیٹا PQ، یہِ ہسا گوٚو 12 سُکیر۔ ہاں بیٹا، ییٚمہِ ساتہٕ تُہۍ یہِ ملٹِپلاے کٔرِو دۄیہِ لٹہِ، یہِ بنہِ 169۔ تہٕ QR square یُس زن چھُ بیٹا، یعنی یُس زن بیٹا QR square چھُ، یہِ QR square کیٛاہ روزِ؟ یعنی یہِ ہسا روزِ یِتھے پٲٹھۍ پلس، یہِ بنہِ 144۔ کیٛازِ بنہِ 144؟ تِکیٛازِ ییٚمہِ ساتہٕ بہٕ 12 کرٕ بیٹا ملٹِپلاے دۄیہِ لٹہِ، تہٕ اتہِ سا گژھِ مےٚ گیٹ یعنی 144۔ ہاں بیٹا، امہِ پتہٕ کیٛاہ کرو کٲم؟ امہِ پتہٕ کرٕ بہٕ بیٹا کٲم، بہٕ ہٮ۪کہٕ نا یِتھ پٲٹھۍ تہِ لیکھِتھ، اور ہٮ۪کہٕ نا بہٕ یِتھ پٲٹھۍ تہِ لیکھِتھ QR square plus 144 equals to بیٹا 169۔ سُے گوٚو بیٹا QR square یُس زن چھُ، سُہ گوٚو 169 ماینس 144۔ سُے گوٚو بیٹا QR square. ہاں بیٹا، مےٚ کیٛاہ کوٚر ییٚتٮ۪ن؟ مےٚ کوٚر 144، یہِ کوٚر مےٚ ٹرانسفر ٹُو RHS، یہِ اوس ییٚتہِ پلس، ہُتہِ بنہِ یہِ ماینس۔ ییٚمہِ ساتہٕ تُہۍ بیٹا یِمن سبٹریکٹ کٔرِو، یہِ کوٗتاہ بنہِ؟ یہِ ہسا نیرِ 25۔ ہاں بیٹا، ییٚمہِ ساتہٕ بہٕ سُکیر روٗٹ نِمہٕ، یعنی مےٚ چھُ کَڑُن ویلیو آف کَمیُک بیٹا؟ QRُک۔ We have determine the value of Q. ییٚمہِ ساتہٕ یہِ سُکیر بہٕ ہٹاو، سُکیر کَمہِ سۭتۍ ہٹاو بہٕ؟ یعنی بہٕ نِمہٕ taking square root on both sides. ییٚمہِ ساتہٕ بہٕ square root on both sides نِمہٕ، یہِ بنہِ بیٹا QR square is equal to square root 25۔ سُے گوٚو بیٹا سُکیر تہٕ روٗٹ گژھِ کینسل۔ گوٚو یُس زن یہِ QR چھُ، یہِ کَمیُک سُکیر روٗٹ چھُ؟ یہِ ہسا چھُ 5ُک۔ معنی گوٚو یُس زن یہِ QR بیٹا چھُ، یعنی یہِ کوٗتاہ چھُ؟ یہِ ہسا چھُ بیٹا 5 سینٹی میٖٹر۔ یعنی بیٹا یِتھ پٲٹھۍ درٛاے مےٚ یۄس زن یہِ رایٹ اینگل ٹرٛینگل ٲس، یِتھ پٲٹھۍ کٔرۍ مےٚ اَمِکۍ ترٛٮ۪نوَے سایڈ گۄڈٕ، یعنی یُس زن یہِ ترٛیٚیِم سایڈ یُس نہٕ اَتہِ اَننون اوس، یعنی بیٹا یُس نہٕ اَتہِ ڈِٹرماین اوس کٔرِتھ کینٛہہ، گۄڈٕ کوٚر مےٚ ترٛیٚیِم سایڈ۔ اَمہِ پتہٕ یِمہٕ بہٕ بیٹا وۄنۍ کوسچنس پٮ۪ٹھ۔ وۄنۍ وٕچھ بہٕ بیٹا یُس زن یہِ کوسچن چھُ، کوسچن کیٛاہ چھُ مےٚ وَنان؟ سِمپل کوسچن چھُ بیٹا، یہِ چھِ ٹرگنامٮ۪نٹری یۄس زن چھُ، یہِ چھُ ساروی کھۄتہٕ سِمپل چیپٹر۔ مگر بیٛاکھ کَتھ تہِ یاد تھاوٕنۍ بیٹا، یُس تہِ تُہُنٛد بورڈ ایگزام چھُ، یعنی ساروی کھۄتہٕ زیادٕ مارکس چھِ بیٹا أتھۍ چیپٹرس۔ ہاں بیٹا، what we have to actually determine? We have to determine the value of tan P minus cot R. Keep in mind, یعنی مےٚ کیٛاہ چھُ بیٹا کَرُن؟ مےٚ ہسا چھُ کَڑُن tan P۔ ہاں، now tan P minus بیٹا cot R، یعنی ییٚمیُک چھُ مےٚ بیٹا ویلیو کَڑُن۔ چوٗنٛکہِ تۄہہِ ووٚن مےٚ اَمہِ برٛونٛہٕے، یعنی گۄڈٕ کیٛاہ کٔرِو تُہۍ کٲم؟ ہاں بیٹا، tan P، tan P گۄڈٕ گژھِ تۄہہِ بیٹا پَے آسٕنۍ، یعنی یُس زَن tan theta چھُ، وُنی ووٚن مےٚ، that is equal to P upon B۔ P upon B، یعنی یُس زَن tan theta چھُ، یہِ کَتھ چھُ برابر آسان؟ پرپینڈیکیولر بٹہ بیس۔ کیٖپ اِن مایِنٛڈ، یُس زَن cot R چھُ آسان بیٹا، یہِ cot theta، یہِ کَتھ چھُ برابر آسان؟ Base upon perpendicular. Keep in mind, یعنی یہِ گژھِ تۄہہِ گۄڈٕ بیٹا پَے آسٕنۍ۔ اگر تُہۍ وٕچھِو، اینگل چھُ بیٹا ییٚتٮ۪ن۔ کیٖپ اِن مایِنٛڈ، ییٚتٮ۪ن یِن ڈٔلِو، یعنی پرپینڈیکیولر کُس یی؟ پرپینڈیکیولر یی نہٕ بیٹا PQ کینٛہہ، اَتھ پٮ۪ٹھ چھُ یہِ کھڑا۔ پرپینڈیکیولر یی یُس اَتھ اینگلس چھُ اپوزِٹ سایڈ، that is بیٹا QR، یعنی سُہ کُس چھُ بیٹا؟ QR upon یَس بیس، یہِ کَتھ پٮ۪ٹھ چھُ کھڑا، کَتھ پٮ۪ٹھ چھُ یہِ پانہٕ؟ یعنی PQ۔ Keep in mind بیٹا، ماینس بیٚیہِ کیٛاہ اوس بیٹا؟ Cot R، cot R، مگر بیس اپان پرپینڈیکیولر۔ بیس اگر تُہۍ وٕچھِو، cot angle چھُ R، ییٚتٮ۪ن چھُ اینگل، یعنی بیس کیٛاہ یِیَس بیٹا؟ بیس یی بیٹا QR upon کیٛاہ چھُ بیٹا؟ پرپینڈیکیولر، مگر اَتھ کُس چھُ opposite side? That is PQ. Keep in mind. ہاں بیٹا، ییٚمہِ ساتہٕ تُہۍ یہِ سمپلِفاے کٔرِو، یہِ QR اگر تُہۍ بیٹا وٕچھِو، یہِ QR کوٗتاہ چھُ؟ It is 5 upon یُس زَن بیٹا PQ چھُ۔ اگر تُہۍ بیٹا ییٚتٮ۪ن وٕچھِو، PQ کوٗتاہ چھُ، یعنی PQ کوٗتاہ چھُ؟ That is بیٹا 12 ماینس QR، QR چھُ بیٚیہِ تہِ بیٹا 5 اپان یُس زَن بیٹا PQ چھُ، یہِ کوٗتاہ چھُ؟ یہِ ہسا چھُ 12۔ یعنی ییٚمہِ ساتہٕ مےٚ بیٹا یِمن ویلیو دیُت، یعنی یہِ کوٗتاہ درٛاو، یا ییٚتہِ تہِ بَنے بیٹا گۄڈٕ 0، کیٛازِ یِم چھِ سیم کوانٹِٹیٖز۔ ییٚمہِ ساتہٕ تہِ بہٕ سیم کوانٹِٹیٖزن بیٹا سبٹریکٹ کَرٕ، سُہ کوٗتاہ بَنہِ؟ یعنی سُہ ہسا بَنہِ 0۔ سُے گوٚو نا بیٹا، ڈِنامِنیٹر چھُ same, 5 minus 5, that is equal to 0۔ سُے گوٚو 0 اپان، یعنی 0وَس ییٚمہِ تہِ نمبرٕ سۭتۍ بہٕ بیٹا ڈِوایڈ کَرٕ، مگر ایٚکسیپٹ 0، یہِ نہٕ کینٛہہ، 0 بٹہ 0 تہِ گوٚو بیٹا 0، نو، یعنی یہِ چھُ بیٹا اِنڈِٹرمِنیٹ فارم، ییٚمہِ یُس زَن اَمیُک ویلیو چھُ، سُہ کوٗتاہ نیرِ بیٹا؟ یعنی سُہ ہسا نیرِ 0۔ یِتھ پٲٹھۍ گوٚو بیٹا یہِ کوسچن نمبر 2 تہِ اَمیُک کمپلیٖٹ۔